پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز جٲری کٲشرٮ۪ن ہٕنٛز تحریٖک آزٲدی دباونہٕ باپتھ چھِ مودی حکوٗمت پننِس ظٲلمانہٕ فوجی طاقتس سۭتۍ سۭتۍ تمام تر یچھ تہٕ سامرٲجی حربہٕ استعمال کران۔ بھارتی بدنام زمان تحقیقاتی ایجنسی NIA تہٕ SIA کہِ طرفہٕ کالہٕ پگاہ حریت پسند کٲشرٮ۪ن ہٕنٛدٮ۪ن گرن پٮ۪ٹھ چھاپہٕ کاروٲیین تہٕ اپزن الزاماتن تحت گرفتٲرین ہُنٛد مُدعا تہٕ مقصد چھِ آزٲدی پسند کٲشِرۍ خوفزدٕ کٔرِتھ حقہِ خود ارادیت کہِ مطالبہٕ نِش دستبردار کرٕنۍ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز چھِ NIA تہٕ SIA ہِش بھارتی بدنام زمان تحقیقاتی ایجنسی نہ صرف حریت رہنماہن تہٕ آزٲدی پسند سیٲسی ورکرن خلاف انتقٲمی کاروٲیی جٲری تھٲوِتھ، بلکہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز معروف سمٲجی کارکُن، کاروبٲری شخصیات، انسٲنی حقوٗقن ہٕنٛدۍ علمبردار، صحافی تہٕ عام کٲشِرۍ تٲنۍ اپزن الزاماتن منٛز گرفتار کرٕنۍ چھِ وۄنۍ NIA تہٕ SIA بھارتی تحقیقاتی ایجنسین ہُنٛد مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز اکھ معموٗل بنیومُت۔ نریندر مودی حکوٗمت چھِ NIA، ED تہٕ SIA ہِوٮ۪ن بھارتی تحقیقاتی ایجنسین سۭتۍ سۭتۍ بھارتی عدالتن تٲنۍ کٲشرٮ۪ن ہٕنٛزِ حقہِ خود ارادی تحریٖکہِ ختم کرنہٕ باپتھ بطورِ ہتھیار استعمال کران۔ بھارتی قٲبض فوجس ہرگاہ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز کٲشرٮ۪ن ہٕنٛزِ نسل کشی باپتھ گۄڈے افسپا کِنٮ۪ن حدرُس خصوٗصی اختیارات دِنہٕ آمٕتۍ ٲسۍ، تاہم 5 اگست کہِ اقدام پتہٕ ییٚتہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز 10 لچھ قٲبض فوجچہِ تعینٲتی کِنٮ۪ن عملن بھارتی فوجی راج قٲیِم کرنہٕ آو، تتہِ آو 5 اگست کہِ سامرٲجی اقدام ذٔریعہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز نٔوۍ نٔوۍ ظٲلمانہٕ تہٕ غٲر انسٲنی تِم قانوٗن نٲفذ کرنہٕ، یِہنٛدِ ذٔریعہٕ کٲشِرۍ ہیٖلن بہانن تحت انتقٲمی کاروٲیی ہٕنٛدۍ نشانہٕ بنٲوِتھ بھارتی جبری غلٲمی قبوٗل کرنہٕ باپتھ مجبوٗر کرٕنۍ چھِ۔ ہرگاہ کٲشِرۍ آزٲدی پسند لُکھ بھارتٕچہِ ریاستی دہشت گردی تہٕ سامرٲجی اقداماتو باوجوٗد پننہِ وطنٕچ آزٲدی حوالہٕ پُرعزم چھِ، تاہم عالمی برادری تہٕ خاص کر انسٲنی حقوٗقن ہٕنٛدٮ۪ن عالمی ادارن پزِ NIA تہٕ SIA ہِوٮ۪ن بدنام زمان بھارتی تحقیقاتی ایجنسین ہٕنٛز مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز کٲشرٮ۪ن آزٲدی پسند لُکن خلاف انتقٲمی کاروٲیین روٚٹ کرنہٕ حوالہٕ فی الفور پنُن مؤثر تہٕ عملی کردار ادا کرُن۔